Мы ажылы булакты башаса чымтыра байчы. Асызгай катам асназрозны куйнеке. Асызгай квария катам асрудраны куйнеке. Сой, то... Мене зрудны кихин, сахар рудны кихин, тез рудны. Бачыны мегали получит, тез руд. Тамела рудны кихин. Бой су амамы сон эпил караны, махимам бурай кибасы. Махи Рамзан чину болан. Ты мне кринес ке мадам кирин. Мене чу сахар кихин ке. Усу бе сахар мин кисан. Ася чу вати бадан, сарки бадан кисан бихит. Музур бия чу сон. Ассалам алейкум. Аап дек рэй хэн Current News of India Хая Джавид ке саат. Ам аапко бата дэ ке Яхан ضلع بڑگام سے وابستہ ہے یہ علاقہ ناربل اسے کہتے ہیں رات کے دوران یہاں پہ آگ نمودار ہوئی آگ اس قدر بھیانک تھی کہ یہاں کوئی اس پہ قابو نہیں پا سکا اور دیکھتے دیکھتے دو مکانات یہاں پہ خاکستر ہوئے خاکستر اس اعتبار سے کہ یہاں پہ کچھ بچا نہیں جو بھی ان کے پاس مال و اسباب تھا وہ ختم ہو چکا ہے ناظرین ہم آپ کو دکھاتے ہیں یہاں کے ویجولز کے کیا کچھ خرابی ہوئی ہے پورا کا پورا جو دو مکان ہیں یہاں پہ وہ ختم ہو گئے تو ایسے میں یہاں پہ جو فیملیز ہے ایک فیملی ہے جس کی تین بیٹیاں ہیں بیٹا کوئی نہیں ہے چھوٹے چھوٹے بچے ہیں لیکن اب یہ اس قدر بے سہارا ہو گیا ہے کہ کچھ کر نہیں پاتا ہے نہ کر پائے گا کیونکہ ابھی ماہ مبارک کا متبرک مہینہ ہے اس مہینے میں ہمیشہ ہمارا دل جو ہے یہ چاہت رہتی ہے ہمیشہ کہ اس ماہ مبارک میں صدقہ کیا جائے ایک بہت بڑی بات ہوگی اگر آپ لوگ ان کا سہارا بن جائیں گے انہیں آپ لوگوں کے سہارے کی ضرورت ہے آپ کے کچھ پیسے اکاؤنٹ میں ڈال کے ان کی زندگی جو ہے وہ واپس لوٹ سکتی ہے تو ہم عوام سے اپیل کرتے ہیں کہ جتنا بھی آپ سے ہو سکے آپ ان کی مدد کریں ہم ان کا اکاؤنٹ نمبر آپ کی سکرین پہ دیتے ہیں اور جو دو فیملیاں ہیں یہاں پہ ہم چاہتے ہیں کہ آپ بھرپور مدد کریں ان کی کیونکہ ان کے چھوٹے بچے ہیں جن کا سہارا بننا اس وقت لازمی بنتا ہے ہم لوگوں کا تو امید کرتے ہیں کہ اس بار بھی آپ حیا جاوید کو نا امید نہیں کریں گے ان کے اکاؤنٹ میں جو بھی آپ سے ہو سکے وہ پیسہ آپ ان کے اکاؤنٹ میں ڈالیے تاکہ فوری طور یہ اپنی زندگی کو دوبارہ بحال کر سکے آپ کو معلوم ہے کہ سرکار کے افسران تو آتے ہیں لیکن وقتی طور پہ ہمدردی تو کرتے ہیں لیکن جو انہیں اس وقت ضرورت ہے شاید وہ ضرورت یہاں کی غیور عوام ہی ان کو دے سکتی ہے آپ دیکھیں ہمارے ساتھ کہ کیا کچھ ہوا یہاں پہ اس ماہ مبارک چھ بس اگر تھی اس مدد کرو اس ہکو بیس پکت لکت بچس ترے بچہ اس گئی ختم اس نس روز نا کن کی اس گئی واقعہ ختم اس روز درو نا کن کی اگر بہت تھی مدد کرو اس بھ ماہ مبارک اس تارو کان دہ Thank you.
تۄہہِ کیٛاہ چھُ ناو؟ مُشتاق احمد حظ مےٚ ناو. مُشتاق صٲب، یہِ کٔژِ بَجہِ لوٚگ نار؟ یہِ حظ لوٚگ 12:30 حظ لوٚگ راتھ کیُتھ نار یہِ، تہٕ پَیی نہٕ حظ لوٚگ نہٕ یہِ کِتھ کٔنۍ اَتھ کیٛاہ دٔلیٖل گٔے. اَتھ حظ لوٚگ وِدِن کینٛہہ سیٚکَنڈَن منٛز حظ گوٚو یہِ ختم سورُے، تہٕ مےٚ نہ حظ روٗد نہٕ کِہیٖنۍ سہار، روٗد نہٕ مےٚ کِہیٖنۍ تہِ حظ روٗد نہٕ مےٚ بَچَن ہٕنٛدۍ مٲلۍ پَلو چھِ تی حظ روٗد، تَمہِ علاوٕ روٗد نہٕ کِہیٖنۍ. بہٕ حظ چھُس عوامَس وۄنۍ اپیٖل کَران یِم ماہِ مُبارک کہِ بہٕ آسہٕ ماہِ رمضان چھُ یِمَن وَلَن، تہٕ مےٚ کٔرِن حظ کینٛہہ مَدَد کٔرِن. مےٚ نہ حظ چھُنہٕ سہار کٕہٕنۍ تہِ، بہٕ چھُس بے سہار وٕنکیٚس. أسۍ حظ چھِ وَتہِ پٮ۪ٹھ سڑکہِ پٮ۪ٹھ وٕنکیٚس بِہِتھ، موٚزوٗر بیٚیہِ چھُس. مےٚ نہ حظ چھُنہٕ کِہیٖنۍ، خۄداے سُنٛد ناو چھُ مےٚ، مےٚ حظ محنت مَشقٕچ کٔرمٕژ، مےٚ اوس یہِ بَنومُت ییٚتٮ۪تھ ہیوٚتمُت مٔلی، یَتھ اوسُم شوٗرمُت کوٚرمُت، تہٕ مےٚ دیُتمُت کینٛہہ رۄپیہِ لَچھ کھنٛڈ اوسُے تہِ اوسَن کیٛاہ ٲسۍ مطلب اوس موٚزوٗر کَران، تہٕ مٔنی ہِنٛدٮ۪ن اوسَن سُہ باپٲرۍ سُنٛدَن، سُہ تہِ حظ گوٚو أتھۍ منٛزٕے پَلوَن منٛز اوس سُے نَصیٖب، تہٕ یِمَن بَچَن اوس کینٛہہ سۄنہٕ وَس، سۄ تہِ گٔے. یُس مِسِز تہِ اوس خانٛدارنہِ تہِ اوسَن تھوڑا بہت سون سُہ تہِ مۄکلو. تۄہہِ کیٛاہ بَچہِ چھُ؟ مےٚ حظ چھِ بٔچی ترٛےٚ، کورِ ترٛےٚ حظ چھِ مےٚ، لٔڑکہٕ نہٕ حظ چھُنہٕ کٕہٕنۍ، کورِ ترٛےٚ چھِ مےٚ ٹوٹَل. اَکھ حظ چھِ بٮ۪مار، أمِس چھِ ہرنی اَتہِ اَکھتُے لوٚڑ، تہٕ یہِ حظ چھِ لۄکٕٹ موسوٗم، أمِس چھِ یہِ چھِ 14 رٮ۪تَن ہِنٛز، تہٕ بیٚیہِ حظ چھِ مےٚ اَکھ 7 رٮ۪تَن ہِنٛز، 7 ؤرۍیَن ہِنٛز، بیٛاکھ چھِ 5 ؤرِیَس منٛز چَلان. وۄنۍ کیٛاہ چھُ تُہۍ یَژھان؟ بہٕ حظ چھُس عوامَس یِہوٚے أپیٖل کَران پَنٕنِس پَبلِک مُسلمان بایَن وَنان، أسۍ ماہِ مُبارک یِنہٕ وول، وۄنۍ کانٛہہ مَدَد اَکھ کٔرۍ تو مےٚ، بہٕ چھُس بے سہار وٕنکٮ۪س، بہٕ چھُس سڑکہِ پٮ۪ٹھ وٕنکٮ۪س، اگرَے گژھِ. کیٛاہ حظ دٔلیٖل چھُ تۄہہِ؟ ؤنِو. اَسہِ حظ لوٚگ راتھ کیُتھ نار، تہٕ پَتہٕ دوٚد مَکان سورُے، أسۍ ٲسۍ أنٛدرٕ کَنۍ بِہِتھ، اَسہِ ٲسۍ کَمرٕ زٕ، تِمَن گوٚو اَسہِ واریاہ نۄقصان، بیٚیہِ اوس أنٛدرٕ واریاہ جاداد واداد اوس سورُے کینٛہہ اوس تٔتی خانٛدرُک وانٛدرُک. پَتہٕ گوٚو اَسہِ نہ، بہٕ چھَس کَران بہٕ پَبلِکَس أپیٖل، اَسہِ کٔرِو کینٛہہ مَدَد خۄداے سٕنٛز رضا خٲطرٕ. تۄہہِ چھا باسان وٕنکیٚنَس چھا تۄہہِ مَکان تَتھ حالتَس منٛز کہِ تُہۍ ہیٚکِو اَتہِ گُزارٕ کٔرِتھ؟ نہ حظ نہ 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 تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِو تُہۍ، اَسہِ چھا گُزار، اَسہِ چھُنہٕ وٕنکیٚس ترٛیش چٮ۪نَس گِلاس تہِ کِہیٖنۍ. وۄنۍ کیاہ چھُو تُہۍ یَژھان؟ أسۍ چھِ دَپان یِمن اَسہِ کٔرِو پَبلِکَس خۄدا سٕنٛز رضا خٲطرٕ مَدد.